پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ امہِ برونٛہہ زِ بہٕ کرٕ أزِچ دٔلیٖل شروع، بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویڈیوٕچ تۄہہِ گۄڈَے شیٚچھ یِیہِ۔ تہٕ بیٚیہِ کٔرۍتو یہِ دٔلیٖل شیئر باقین تام تہِ۔ تہٕ أزِچ دٔلیٖل یُس زن سٲنۍ چھِ، اتھ چھُ عنوان کۄکر بغاوت۔ دپان، أکِس گامس منٛز اوس اکھ کۄکر سوداگر روزان۔ اکہِ دۄہ اوس یہِ دوٗر کوٚت تام ٹھوٗل کٕننہِ گوٚمُت۔ شامس ییٚلہِ تھٔکِتھ ژٔنِتھ آو، أمِس روٗد نہٕ کۄکرن پھل ترٛاوُن یادٕے۔ صُبحس ییٚلہِ نِندرِ ووٚتھ، أمِس پیوٚو پنُن مشرف یاد۔ سوداگر آو دوران دوران کۄکر مٲرِس نِش، سٲری کۄکر وٕچھِن اکہِ اکہِ۔ کانٛہہ پژھا آیس نہٕ، ییٚلہِ سٲری کۄکر وارٕ کارٕ وٕچھِن۔ اکھتُے ٲسٕس یِمو ٹھُلہٕ درجن پونٛسہٕ تہِ ترٛٲومٕتۍ۔ سوداگر لوٚگ ٹھوٗل سوٚمبراونہِ، مگر ہنٛگہٕ منٛگہٕ ٹکریو أمِس شیطان۔ أمۍ سوٗنٛچ، شوٹھس چھےٚ پھلس پٮ۪ٹھ توتہِ 5-6 رۄپیہِ خرٕچ گژھان۔ ہرگاہ ہے دۄہے یِہوے تماشہٕ گژھِ ہا، تس یِیہِ ہن کٲفی ہارٕ بچت۔ سوداگرن کوٚر کۄکرن پھل ترٛاوُن بنٛد۔ کۄکر وٲتۍ تھپن۔ توٚملہٕ پھٔلۍ تہٕ مکایہِ پھٔلۍ ژھارنہِ ٲسۍ وۄنۍ یِم وۄپر گرن منٛز پھیران تہٕ پنٕنۍ یٔڈ پالان۔ امہِ سۭتۍ ٲسۍ کۄکرن یِتھٕ تِتھٕ یٔڈ یِوان برنہٕ تہٕ ٹھوٗلن تہِ ٲس نہٕ کانٛہہ کٔمی گژھان۔ تس آیہِ پٔزۍ پٲٹھۍ واریاہ رۄپیہِ بچت۔ سُہ اوس زیادٕ زیادٕ ویٹھان تہٕ گونٛژھن ور دِوان۔ دپان، اکہِ دۄہ ٲسۍ سوداگر سٕنٛدۍ کۄکر أکِس وارِ منٛز ززٕرۍ ؤتھٕر کھٮ۪وان۔ اورٕ آو باگہٕ رٲچھ، "ہتہٕ تۄہہِ ڈاکھ گژھُن۔" تٔمۍ تُج کنہِ پھٔلۍ ہنا تہٕ لٲیِن کۄکرن۔ دپان، یہِ کٔنۍ بیٖٹھ أکِس بُڈٕ کۄکرس گردنہِ۔ تٔمِس آیہِ رتہٕ چھوٗلۍ۔ دپان، کۄکر چھِ ژلان، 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 وٲتۍ پننٮ۪ن مرٮ۪ن نِش۔ بُڈٕ کۄکرس آو گٲلۍ۔ کۄکرن کھوٚت سخ شرارت۔ اتی ووٚتھ اکھ کۄکر پیوٗنٛتاہ یِہوے آنچہِ أکِس سُم تھوٚد تہٕ لوگُن نعرٕ دیُن، "انقلاب!" ہُم چھِ باقٕے دِوان جواب، "زندہ باد!" "سوداگر سُنٛد بیول!" ہُم چھِ وَنان، "خۄدایَن گول!" دَپان، کۄکر چھِ زبردست نعرٕ دِوان۔ تِمو ہیٚتۍ وۄنۍ مٔرۍ، یُس زَن یِم پَنٕنۍ ٲسِکھ، یِہوٚے مے لٲگۍ تِمو پرٛاٹٕنۍ۔ مگر أکِس کۄکرَس باسیو نہٕ یہِ جان کینٛہہ تہٕ کھوٚت کنزَس أکِس پٮ۪ٹھ تہٕ لوگُن تقریٖر کَرُن۔ "بایو، مٔرۍ چھِ سانہِ آرامہٕ باپتھ۔ یہِ جاے چھےٚ سٲنۍ۔ یہِ جاے پرٛاٹنہٕ سۭتۍ گژھِ نہٕ سوداگرس نۄقصان، بلکہِ گژھِ اسہِ۔ اسہِ پزِ تہِ سونٛچُن، ییٚمہِ سۭتۍ اسہِ پنُن حق میلہِ۔" چُپ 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 کران کوٚر ساروٕے ژرِ پوٚپ۔ آنچہِ سُم کۄکُر ووٚتھ تاج نژناوان، "سون لیڈر زندہ باد!" ساروٕے ووٚنُس جواب۔ "کۄکر قوم"، بہٕ چھُس ونان، "آباد رہے گا۔" دپان، کۄکرن بیٖٹھ لیڈر سٕنٛز یہِ کتھ، تِمو بنٲو اکھ کمیٹی۔ کۄکر 5-10 آیہِ ممبر ژارنہٕ۔ کرٛہنیو منٛز اکھا، کاژریو منٛز اکھا، چھتیو منٛز اکھا، ساروٕے قٕسمو منٛز اکھ اکھ۔ کۄکر کمیٹی ہُنٛد پریزیڈنٹ بنووُکھ یِہوٚے کۄکُر، ییٚمۍ تقریٖر کوٚر۔ اتھ کمیٹی روٗز کٲم زِ تِم ژھانٛڈن کانٛہہ سبیٖل تِژھ، ییٚمہِ سۭتۍ کۄکر قوم آباد روزِ۔ امہِ کمیٹی کوٚر رٮ۪تھا گٔژھِتھ رپورٹ پیش۔ اتھ اندر ٲسۍ کینٛہہ تجویٖز۔ گۄڈنیُکُے اوس، سوداگر ییٚلہِ شۄنٛگِتھ آسہِ، تسُنٛد وۄتھرُن گژھِ رٮ۪کو سۭتۍ بٔرِتھ تھاوُن۔ دوٚیِم، نِندرِ منٛز تس دِگہٕ دِنہِ، یُتھ زن تس کۄکرن ہٕنٛدۍ مُطالبہٕ فِکرِ ترن۔ کۄکر کمیٹی ہُنٛد پریزیڈنٹ تہٕ لیڈر درٛاو کۄکر چھۄکھا ہٮ۪تھ یہِ کٲم بعمل اننہِ۔ سوداگرس تھرٛووُکھ رٮ۪کہٕ سٲلاب کٔرِتھ۔ وۄتھرنِس تہٕ کھۄرن دِژہس دِگہٕ لچھا۔ سوداگرس گوٚنڈُن نار، تس اوس کھۄچر دِلس ژامُت۔ تس توٚر کۄکرن ہُنٛد مقصد فِکرِ، مگر کنس تہِ کُشُن نہٕ، بلکہِ زونُن یِمن سزا دیُن مُنٲسِب۔ تٔمۍ أنۍ شرٛاکھا تہٕ بنٲوِنکھ چۄختہٕ۔ یِتھ پٲٹھۍ مۄکلٲوٕن لیڈری تہِ تہٕ پریزیڈنٹی تہِ، مگر شوٗرِش تہِ بیٖٹھ نہٕ کینٛہہ۔ اکھتُے گٔے زیادَے تیز۔ سوداگرس روٗد یہِ خام خیال زِ کۄکر ایجیٹیشن کیٛاہ بیٚہناو بہٕ پننہِ امہِ سخت گیٖر پالیسی سۭتۍ۔ دپان، یِمو لٲگۍ نعرٕ دِنۍ، "انقلاب زندہ باد، لیٚجہِ گوٚو گوٚد، سوداگر دوٚد۔" کۄکر چھِ وۄنۍ نعرٕ دِوان، کۄکرو کٔر بیٚیہِ تقریٖر۔ ساروٕے دِژ پنٕنۍ پنٕنۍ راے زِ کۄکر قوم کِتھ پٲٹھۍ روزِ آباد۔ أکۍ کرٛہِنۍ کۄکرن دِژ راے، "مےٚ چھُ باسان، أسۍ ژلو کُنہِ جایہِ دوٗر۔" باقیو ووٚنہس، "ہرگز نہٕ، ہرگز نہٕ۔" کۄکرو دِژ کرٛٮ۪کہٕ، "یہِ جاے چھےٚ سٲنۍ، یہِ مٔرۍ چھِ سٲنۍ، أسۍ کیٛازِ ژلو؟ ہم مریں گے لیکن چلیں گے نہیں۔" آنچہِ سُم کۄکرن دِژ کرٛٮ۪کہٕ۔ کرٛہُن کۄکر گوٚو یِہُنٛد یہِ جواب بوٗزِتھ یِہوٚے کیُتھ تام ہیوٗ، مگر سُہ تہِ اوس نہٕ بیکل کینٛہہ۔ تٔمۍ تھوٚو پنُن تقریٖر جٲری۔ "بایو، تُہٕنٛز کتھ چھےٚ پٔز۔ مٔرۍ چھِنہٕ سوداگر سٕنٛدۍ، تِم چھِ سٲنۍ۔ کۄکر نَے آسان، مٔرۍ کتہِ بنن؟ سٲنۍ ٹھوٗل چھےٚ سٲنۍ محنت، امہِ سۭتۍ چھِ أسۍ تہِ بچان تہٕ سوداگر تہِ۔ مگر بایو، مےٚ چھُ باسان، أسۍ ہاوو دُنیاہس، کۄکرو سۭتۍ چھِ ٹھوٗل تہٕ ٹھوٗلو سۭتۍ چھِ سوداگر تہٕ تسُنٛد ویوٚٹھ پوٗٹھ پان۔ ییٚلہِ أسۍ ژلو، سوداگر واتہِ بیٚچھنس، تس مشہِ سورُے سۄکھ تہٕ آرام۔ أسۍ تھاوو دُنیاہس منٛز اکھ مثال قٲیِم۔ کۄکرن ییٚلہِ نہٕ کانٛہہ چارٕ آو لبنہٕ، تِم گٔیہِ تیار۔ آنچہِ سُم کۄکر پوٗت ووٚتھ کۄکر کھِجہِ۔ "نا یارٕ، گژھو کوٚت ٲخٕر؟ ہُتٮ۪ن رٔٹتن بیٛاکھ ظٲلِم بلایا۔" کۄکرن گوٚو دم، کانٛہہ جواب پھیوٗر نہٕ کٲنٛسہِ۔ ساروی ہیوٚت سونٛچُن۔ چھٲکرس ووٚتھ یِہوٚے آنچہِ سُم پوٗت، "چھُنا صلاح پنجٲبۍ بُڈٕ چاچس پرٛژھو، سُہ چھُ وٲنٛسہِ آمُت۔" پنجٲبۍ بُڈٕ چاچہٕ اوس سُے کۄکُر، ییٚمِس باغوان سٕنٛزِ کنہِ سۭتۍ گردن پھچییہِ۔ دپان، یہِ اوس اکہِ طرفہٕ بُڈٕ تہِ، بیٚیہِ طرفہٕ اوس زخمی تہِ گوٚمُت۔ دپان، توے اوس نہٕ یِہنٛدِس اتھ ایجِٹیشنس منٛز شٲمِل تہِ گژھان کِہیٖنۍ۔ أمِس ٲس گرِ پنٕنۍ خاندارِنۍ، پنٕنۍ آشِنۍ، تہٕ سُے ٲس أمِس خدمتھا کران۔ دپان، خٲر، تٔمۍ بوٗز کۄکرن ہُنٛد یہِ مُدعا تہٕ دپان، تٔمۍ لوٚگ یِمن ونُن، "بایو، 13 بالو اپارِ چھُ اکھ جاے، تتھ چھِ ونان آزاد نگر۔ تتہِ نہٕ چھُ کانٛہہ محتاج تہٕ نہٕ أمیٖر۔ سٲری چھِ خوشی سان پنٕنۍ زندگی گُزاران، اسان، گِنٛدان تہٕ دۄہ دۄہ کڑان۔" "کیٛاہ چھِس ونان؟" کۄکرو پرٛژھُس کن دِتھ۔ "تتھ چھِ ونان آزاد نگر۔ سُہ چھُ بدلٕے مُلکھا اکھ، ییٚتہِ سٲری پنٕنۍ پنٕنۍ حق حٲصِل چھِ کران۔" دپان، کۄکر پھُلۍ امہِ خوشخبری سۭتۍ۔ تِمو ہیوٚتُن آزاد نگر کُن وۄنۍ نیرنُک سنٛز کرُن۔ اکہِ دۄہ سمے أکِس بٔڑِس مٲدانس منٛز سٲری کۄکر، کرٛہِنۍ، چھٔتۍ، کاژٕرۍ، ٹیٚچہِ ہٲرۍ، بٔڑۍ، لۄکٕٹۍ، دپان سٲری۔ تہٕ سوداگرس خلاف نعرٕ دِوان دِوان درٛایہِ یِم وۄنۍ کوٚت؟ آزاد نگر کُن۔ پنجٲبۍ بُڈٕ کۄکُر اوسُکھ برونٛٹھ برونٛٹھ پکان، وتھ ہاوان، تہٕ آنچہِ سُم کۄکر یِم زن ٲسۍ، دپان یِم ٲسۍ یِمن لرِ لرِ پکان، تہٕ یِتھ پٲٹھۍ کوٚر یِمو کوٗچ کُکُن وۄنۍ؟ آزاد نگر کُن۔ یِتھ پٲٹھۍ سپٕز یہِ کہانی سٲنۍ أزِچ ختم، یتھ ناو اوس کۄکر بغاوت۔ دراصل اگر تُہۍ غورٕ سان سوٗنٛچِو، یہِ چھِ اکھ علامتی دٔلیٖل اکھ، یہِ چھِ اَسہِ واریاہ کینٛہہ ہیٚچھناوان، تہٕ یہِ چھِ واریاہن چیٖزن کُن اِشارٕ تہِ کران۔ تہٕ دپان، سمجھدار کے لیے اشارہ ہی کافی ہے۔ مےٚ چھِ پوٗرٕ وۄمید زِ تۄہہِ آسہِ سمجھ آمُت زِ اَمہِ دٔلیٖلہِ ہُنٛد مُدعا و مقصد کیٛاہ چھُ۔ سٲنۍ أزِچ دٔلیٖل ٲس یِہے، کۄکر بغاوت۔ تۄہہِ بوٗزوٕ یہِ، وۄمید چھِ تۄہہِ آسہِ ٹارِ تہِ کھٔژمٕژ۔ اکھ نٔو دٔلیٖل ہٮ۪تھ سپدِ تۄہہِ سۭتۍ بیٚیہِ جلد مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔